نوجوانن چھ بہ گزارش کرن کیوں یپر کری یپر سش نار ترٹ چوب چھ دین تمام نو یپر کری تمام نوجوان یپر کری تمام نوجوانن چھ بہ گزارش کرن پتھر بہ دیکھ نوجوان بیٹھو نیچے خان صاحب نار ترٹ وسن تہندین گھر یہ گو یہ تم ڈائز بنت بہ سو زنگ گئی ہور کن